رُکس نِوان کرنہٕ یہِ رٹہِ فون سیوٚد بہٕ ہسہِ اِنسٲنیت یہِ چھُ تٔمِس تَل لوڈ کٔرِتھ وٲلِس پیوٚمُت بٹہٕ مالوٗ سری نگرس منٛز چوکس منٛز. اَسہِ ٲسۍ پتہ یَتھ منٛز چھُ فین، یہِ چھُ کیس سیٖلٕڈ، یہِ چھُ سون یہِ بٲے تُلمُت، یہِ اوس پکان بِچار، أمۍ کوٚر اَسہِ فون، ژٕ کَتہِ چھُ بیٹا بسان؟ بہٕ آسان کۄلگامہِ حظ. یہِ چھُ کۄلگامیُک بوے، مگر أمۍ کوٚر اَسہِ فون، یِمو اوس پانَس، یہِ چھُ کیس تھوٚمُت، یہِ چھُ بٹہٕ مالنِس چوکس منٛز پیوٚمُت، ییٚتٮ۪تھ پاپوٗری اینٛڈ سَنٛز چھُ، وٕنکیٚنَس سُہ چھِ پاپوٗری اینٛڈ سَنٛزَس نِش امانت، مٔزیٖد چھِ ییٚتٮ۪تھ سٲری دُکاندار بنٛد. بہٕ ہیٚچھِ اِنسٲنیت، یَتھ منٛز چھُ واٹر پیوٗرِفایر، کیٛاہ چھِ اَسہِ پَتہ یَتھ منٛز چھُ فین، یہِ چھُ کھیتانٕکۍ واٹر پیوٗرِفایر، یہِ چھُ تٔمِس تَل لوڈ کَرِتھ وٲلِس کیس تھوٚمُت. کوٗشِش سُہ حظ بِلکُل سُہ حظ درٛاو، پَتہٕ آیے آٹو بیٛاکھ حظ، تِمن لوگ آیہِ نیُن حظ، ایٚکچُؤلی اَسہِ کٔر کٲم حظ، اَسہِ دوٚپ نہ گۄڈٕنیٚتھ کَرو اِنفارمیشن أسۍ تۄہہِ. ٹھیٖک ٹھیٖک، چلو بیٚیہِ کَرو أسۍ یِمن بایَن سرانا، یِم چھِ کۄلگامِکۍ دۄشوے بٲے بارٕنۍ، یِم پَکان ٲسۍ ییٚتٮ۪تھ، تہٕ یہِ چھُ سون کٔشیٖر تہٕ ییٚتہِ کٲشرِس قومَس پٮ۪ٹھ چھُ اَسہِ فخر. مٔزیٖد چھِ أسۍ بیٚیہِ دوران نظرن، یُس یہِ کیس چھُ، تہٕ وَن پَنٕنِس کیمرا مین صٲب چھُ وٕنکیٚس پامپوری اِنسانس أمِس چھُ پانے، یہِ چھُ وٕنکیٚنَس کیس پیوٚمُت کھیتانُک، یِم چھِ فینن ہُنٛد، اَسہِ ٲس پَتہ یہِ چھُ فین، یَتھ منٛز یَتھ اوس کھیتان لیکھِتھ، تہٕ مٔزیٖد اَسہِ کھُلوو یہِ اس لیے، اَسہِ ووٚن أسۍ وٕچھو أنٛدرٕ کِنۍ، یِم چھِ پیوٗرِفایر، یِم چھِ واٹر پیوٗرِفایر، یُس کیس چھُ فُل سیٖلٕڈ کیس چھُ، یہِ چھُ پیوٚمُت کٔمِس تانۍ آٹوٗ وٲلِس ییٚتٮ۪تھ بٹمالوٗ چوکَس منٛز، ییٚتٮ۪تھ فایر سٔروِس چھُ، تہٕ مٔزیٖد چھُ اَسہِ ییٚتٮ۪تھ تھوٚمُت پاپوٗری اینٛڈ سَنٛزَس نِش امانت، ڈِسکرٛپشنَس منٛز چھُ کَنٹیکٹ نمبر. بیٚیہِ کَرو یِمن بایَن أسۍ سرانا، یِمو بِچاریو ایٹ لیٖسٹ یہِ أڑِس گَنٹَس پانَس تھوٚو امانت، اوٚتتھ اوس بیٛاکھ آٹوٗ وول آیو، اہن حظ تٔمۍ حظ لگٲے نیُن، مگر اَسہِ دوٚپُس أسۍ کَرو گۄڈٕ سَرَس فون، تِکیٛازِ یہِ چھُ کُس دَمانَس، تٔمِس نِش گوٚژھ یہِ واتُن حظ. ٹھیٖک ٹھیٖک، چلو اللہ تعالیٰ فلو. ژےٚ کیٛاہ چھُ بیٹا ناو؟ بشار حظ. سُہ چھُ کۄلگامہِ بَسان؟ کۄپوار. یہِ چھُ کۄپوارُک، تہِ چھُ کۄلگامہِ، تہٕ مٔزیٖد یِمو کوٚر اَسہِ فون، اَسہِ اوس تُل ییٚتٮ۪تھ یہِ کیس، یِمو اوس پانَس اَتہِ کیس تھوٚمُت، یُس تۄہہِ یہِ چھُ وٕچھان واٹر پیوٗرِفایرُک کیس، یہِ چھُ کھیتانُک، یہِ وٕچھِو تُہۍ، اَسہِ ٲسۍ پَتہ اَتھ منٛز چھُ فین کھیتانٕکۍ، مگر یہِ چھُ واٹر پیوٗرِفایر کیس، یہِ چھُ پوٗرٕ کیس پیوٚمُت کٔمِس تانۍ لوڈ کَریر وٲلِس. بہٕ ٲسۍ اِنسٲنیت، ویٖڈیو کٔرۍزیو شِیر پنٛنٮ۪ن دوستَن تہِ، پنٛنٮ۪ن عزیٖزَن سۭتۍ، یِم تہِ ناظرِن لایِو برٛاڈکاسٹَس منٛز اَسہِ سۭتۍ چھِ وٕنکیٚس جُڑِتھ. بیٚیہِ چھُس بہٕ ناظرِن دوران، یہِ چھُ اَسہِ تھوٚمُت وٕنکیٚس پاپوٗری اینٛڈ سَنٛز چھُ ییٚتی نزدیٖک تہِ، یہِ تھوٚو اَسہِ یِمنٕے نِش وٕنکیٚنَس، تہٕ ویٖڈیو کٔرۍزیو شِیر پنٛنٮ۪ن دوستَن تہِ، پنٛنٮ۪ن عزیٖزَن سۭتۍ، یہِ چھُ کھیتانُک، یُس واٹر پیوٗرِفایر کیس چھُ، یہِ چھُ سیٖلٕڈ کیس، تہٕ مٔزیٖد اَسہِ کوٚر یہِ اوٚپُن پانہٕ، یَتھ چھُ لیٚکھِتھ نٮ۪بر کِنۍ ییٚتٮ۪تھ فین، مگر چھُ یہِ واٹر پیوٗرِفایرُک کیس، تہٕ ناظرِن چھُ رِکویسٹ، یہِ ویٖڈیو کٔرۍزیو شِیر، تاکہِ واتہِ تٔمِس آٹوٗ ڈرٛایورَس تانۍ تہٕ سُہ رَٹہِ امانت. ڈِسکرٛپشَنَس منٛز تھوٚو اَسہِ کَنٹیکٹ نمبر، تُہۍ مےٚ